آ، گۄڈٕ کیٛاہ وَنہٕ بہٕ؟ آز کیٛاہ سا گوٚو ژیر چاے کَپَس؟ سَنَس گوٚبرِس کیٛاہ سا چھُ چاے کَپ نیُن۔ پاگل کٔرۍ یِمو۔ کٲم کران نہٕ کِہیٖنۍ، صرف ژھانڈان پونٛسہٕ۔ ییٚمۍ مےٚ نہٕ وۄنۍ چاے تہِ وۄنۍ کِہیٖنۍ نہٕ۔ اَمہٕ کاک! اَمہٕ کاک! گۄڈٕ کیٛاہ سا نِمہٕ بہٕ أمِس چاے کَپ، یہِ کیٛاہ سا تُلہِ پَتہٕ حظ شور۔ ژٕ وَن تہٕ مےٚ، یوٗت ٹایم چھا لگان چاے دامَس؟ اَتھ منٛز ٲسۍ أڑجہِ پاکھ دِنۍ۔ ژٕ اوسکھا أڑجن پاکھ دِوان؟ بہٕ حظ اوسُس أنٛدرٕ حظ بانہٕ چھَلان، تَتہِ حظ ٲس واریاہ کٲم، اَمہِ موٗجوٗب حظ۔ واریاہ کٲم آسہِ، سۄ تھٲیزِ أتی، گۄڈٕ أنۍزِ مےٚ چاے۔ دِ چاے یُکُن۔ مےٚ گژھِ نہٕ کٲم أنٛدرٕ کَنہِ۔ نَکھَن چھُو کٔرمٕتۍ زیادٕ تۄہہِ۔ ژےٚ کَرٕ بہٕ جلدی چھُٹی۔ اِن ڈیڈ اورٕ۔ تَمہِ چھُکھ ژٕ کَلَس کھولمُت۔ خۄدایا، خۄدایا، رحم کر، رحم کر۔ کۭژاہ تیز چھِ یہِ سَنا کوٗر۔ اَکُے مِنٹ گٔیو چاے علاوٕ۔ یہِ چھُنہٕ میٲنِس مٲلِس کانٛہہ کار، ژٕ چھُکھ مےٚ ییٚتہِ کامہِ تھوٚومُت۔ ژٕ لَگکھا کامہِ؟ ژٕ وۄنۍ مُجہِ کَڑنَس تہِ لَگَکھ۔ ہیٚرِ وول تھوٚک مےٚ کرٛٮ۪کہٕ دِوان دِوان۔ ژٕ وٕچھ چاے کٔژِ بَجہِ أنِن، ٹایم کیٛاہ ووت؟ سَنا گوٚبُر، تُہۍ کَتھ پٮ۪ٹھ چھِو شوریمٕتۍ؟ او ڈیڈ، تَمِس کر ژھۄپہٕ، ژےٚ ژٕ یِم نَکھَس کھٲلمٕتۍ۔ یہِ چھا میٛانہِ چاے چٮ۪نُک ٹایمِنٛگ؟ تَمِس تُہۍ وٕچھِو ٹایم کیٛاہ؟ سَنا گوٚبُر، ووٚنمَے آز زوٗ پَنُن، أمِس ہا گوٚو سٲنِس گَرَس منٛز واریاہ ٹایم۔ أمِس گوٚو واریاہ ٹایم سٲنِس منٛز، أمِس ہے 10-20 ؤری گٔے سٲنِس گَرَس منٛز۔ أمۍ چھُکھ ژٕ کھۄنہِ کھۄنہِ رُچھمُت۔ 10 مِنَٹ سُل، 10 مِنَٹ ژیر، پَرواے چھُنہٕ کینٛہہ، مامرُن چھُنہٕ کینٛہہ، شور گژھِ نہٕ کَرُن۔ او ڈیڈ، بہٕ چھَس اَمہِ خٲطرٕ کینٛہہ، مےٚ گژھِ ٹایمَس پٮ۪ٹھ واتُن کھٮ۪ن چٮ۪ن۔ سَنا گوٚبُر، شور لَگہِ نہٕ کَرُن کینٛہہ، یہِ چھُے ژےٚ مٲلِس بَچَن۔ Shut up, daddy! یہِ غریٖب چھُ مےٚ مول۔ یہِ نہٕ دُبارٕ یہِ زبانہِ پٮ۪ٹھ أنِو۔ گوٚبرا، شور لَگہِ نہٕ کَرُن کینٛہہ۔ یہِ چھُ بُزرگ، بہٕ تہِ وَنَس، پَرواے چھُنہٕ کینٛہہ، دِ ژٕ پیالہٕ یوٗرۍ، کیٛاہ بہٕ وَنہٕ أمِس پانَے اَپارِ، پَرواے بٔرۍ زِ نہٕ ژٕ کینٛہہ، کینٛہہ چھُنہٕ، یہِ سَمجھاوُن، پَرواے چھُنہٕ کینٛہہ، پٔکِو۔ نَکھَن کھٲلۍ تھَکھ ژےٚ یِم۔ پتہ نہیں، سمیرا نے فون ہی نہیں کیا، میں اس کو یہیں سے کروں گی اب۔ ہیلو، ارے کیا یار، فون ہی نہیں کیا، کب سے میں ٹرائی کر رہی ہوں۔ اَمہٕ کاکا، اَہَن حظ۔ روٚن تھا بَتہٕ پھوٚلہ وَتہٕ؟ اَہَن حظ، آ۔ اَمہٕ کاکا، کیٛاہ حظ؟ یہِ رٔچھتَن ژےٚ کھۄنہِ کھۄنہِ رٔچھتَن نا ژےٚ یہِ۔ آ۔ یہِ نا ژےٚ مُشکِل ٲسی أمۍ سۭتۍ گژھان۔ نہ حظ، مےٚ کیٛاہ؟ مُشکِل یہِ نا ژےٚ أمۍ سۭتۍ گژھِ۔ آ۔ یہِ کھٲجتَن نا نَکھَن کھٲجتَن ژےٚ۔ وۄنۍ چھےٚ یہِ تیز پَہمَتھ، یہِ چھُ اَسہِ برداش کَرُن۔ کر ژٕ کٲم، بہٕ سَمجھاوَن یہِ پانَے، پَرواے چھُنہٕ کینٛہہ، روز ژٕ کامہِ سۭتۍ۔ تور گژھن سٲری ڈاکومٮ۪نٛٹٕس آسٕنۍ، کیٛازِ اِنٹروِو وِزِ اگر پَتہٕ کانٛہہ کاکُد پَروس، تَتہِ چھِ گژھان پَتہٕ پرٛابلِم۔ خٲر، مےٚ چھِ کاکد سٲری، وۄنۍ چھُ تھوڑا بہت ٹایمٕے۔ بہٕ ہٮ۪کہٕ 2-3 مِنَٹ ریسٹ، بہٕ نیرٕ۔ خۄدایا، وۄنۍ کٔرۍ زِ پَنُن حساب۔ وۄنۍ ہا گژھٕ بہٕ یورٕ گژھُن۔ تَتہِ ہا گژھِ گۄڈٕ میون باپتھ۔ سونٛچان چھُس، نیٚچوٗ چھُم واریاہ پوٚرمُت، بہٕ گوٚژھ کُنہِ منٛز لَگُن۔ السلام علیکم، گوٚبُر چھا ٹھیٖک؟ اَہَن ڈاکٹر، اَصٕل پٲٹھۍ چھُکھ؟ شُکُر، صحت چھُ ٹھیٖک؟ شُکُر، شُکُر۔ مول آے نا وٕنہِ یور؟ نہ، تٔمۍ کَرے مےٚ راتھ فون، دوٚپُن مےٚ لَگَن وٕنہِ 2-3 دۄہ، تہٕ تَمے موٗجوٗب وٕنہِ آو نہٕ۔ ژٕ کیٛاہ یِتھَے ہیوٗ؟ کاغذا رٔٹۍ برٛونٛہہ کَنہِ۔ نہ ٹاٹھیا۔ ہاں۔ چھُنہ تھوڑا آز اِنٹروِو چھُنہ آز۔ تَمے موٗجوٗب اوسُس تیٲری کران، وٕچھان اوسُس کاکد چھِ ما برابر، ڈاکِمٮ۪نٛٹ چھا برابر۔ ژٕ مہ ہار ہِمت، اللہ تعالیٰ کرِ کانٛہہ چارٕ۔ یہِ اوسُس بہٕ گرِ بوزان، شُرۍ ٲسۍ وَنان شہریارَس منٛز چھُ اِنٹروِو۔ اَہَن ٹاٹھیا، یہِ چھِ پوٚز، آز حظ چھُ مےٚ اِنٹروِو۔ وۄنۍ اوسُس بہٕ یِمَے ڈاکِمٮ۪نٛٹٕس ژھانٛڈان، یِم چھِ ما برابر، کیٛازِ تَتہِ اگر کانٛہہ پَرٕ اوس، تَتہِ چھِ گژھان پَتہٕ پرٛابلِم۔ پرٛابلِم، آ۔ یِمَے اوسُس تھاوان شیٖرِتھ۔ یہِ حظ چھُ پوٚز، مےٚ چھُ توٗرۍ گژھُن، توٗرۍ درٛایَس تہٕ وۄنۍ اَکھ ژٕ پٮ۪ٹھَے، مےٚ دوٚپ توتہِ وَنہِ۔ ژٕ کر کوٗشِش، ژٕ وۄتھ۔ کینٛہہ نہ چھُنہٕ، پُشراو خۄداے سۭتۍ، بہٕ درٛاس توٗرۍ۔ کِراے وِراے چھے؟ اَہَن، مےٚ چھےٚ کِراے چھےٚ مےٚ، پُشراو۔ نہ، اگر چھے نہٕ، مجبوٗر مہٕ گژھ۔ نہ، مےٚ چھےٚ کِراے، مےٚ چھےٚ کِراے چھےٚ مےٚ۔ ٹاٹھیا، بہٕ چھُس سونٛچان، حالَس بیٚہکھ ژٕ ییٚتی ژیر تام۔ ییٖتِس کالَس بہٕ وارٕ کارٕ اورٕ یِمہٕ، خبر یور ما یی کانٛہہ، ییٚتہِ گژھِ گَرَس منٛز آسُن۔ نیر ژٕ خۄدایَس حوالہٕ، بہٕ بیٚہمہٕ شام تام پیٚیہِ تَن مےٚ ییٚتی بِہُن۔ چانہِ موٗجوٗب کَرٕ بہٕ کینٛہہ نَتہٕ کینٛہہ۔ اَدا بَلا پُشراو خۄدایَس، بہٕ نیرٕ تیٚلہِ، ہا؟ نیر ژٕ رۄبَس حوالہٕ۔ واریاہ کٔرۍ زِ دۄے خٲر۔ آ، نیر، اللہ تعالیٰ کَرِنَے کامیاب۔ نیر ژٕ اللہ تعالیٰ ہَس حوالہٕ۔ نیر، مےٚ حظ چھُ چانہِ تعلیٖم پٮ۪ٹھ فخر۔ اَدا ٹاٹھا۔ اَدا نیر رۄبَس حوالہٕ۔ واے میانہِ خۄداے، أمۍ سٕنٛز مٲلۍ کۭژاہ کٔر سٕژنہِ مٔزوٗرۍ، پھٔتۍ مٔزوٗرۍ اوس گژھان بِچارٕ۔ یہِ پَرنووُن، لیکھنووُن۔ وۄنۍ گوٚژھُس اللہ تعالیٰ کُن رُت چارٕ۔ آے پانہٕ وۄتھ دِ اَپارِ نظرہ۔ خۄجہِ صٲبا، ترٛیش دامہ ما چھِ کینٛہہ؟ ترٛیش دامہ اکھ دِژٕ وۄنۍ۔ خۄدایا، وۄنۍ کٔرۍ ژٕ پَنُن سوال۔ گژھ وۄنۍ یور گژھ۔ وۄنۍ گژھ وۄنۍ تَتہِ۔ گژھ وۄنۍ۔ شُکریہ، مہربٲنی۔ مےٚ چھُ باسان گٲڑۍ تہِ آیہِ، بہٕ کھسَے گاڑِ۔ راتھ تہِ ٲسٕس بہٕ باغس منٛز۔ فیکٹری پٮ۪ٹھ دِژ نہٕ نظرٕے، وۄنۍ چھَنہٕ پَیی تَتہِ کیو مٔہنیو کیٛاہ آسہِ کوٚرمُت۔ یِم چھِنہ مٔہنی آسان کامہِ ژور، خٲلی دِتکھ پونٛسہٕ۔ پونٛسہٕ رَٹن یِم، کٲمہ وٲمہ کَرن نہٕ یِم کینٛہہ۔ Okay, so I am going to work. Interview کوٚر اَسہِ وُنِس تام واریاہَن، وُنہِ چھِ پوسٹ 5-10 یِم وُنہِ خٲلی چھِ۔ السلام علیکم۔ وعلیکم السلام۔ چھِو حظ ٹھیٖک؟ آ، شُکُر خۄدایَس۔ اَہَن حظ، شُکُر۔ سر، رٔٹِو حظ، وٕچھِو حظ۔ جِگر، اَتھ ٲسۍ پوسٹ کینٛہہ، تِم گٔے کمپلیٖٹ۔ سر، تُہۍ کیٛاہ وَنان؟ یہِ اوترَے دَپ، وٕنہِ گٔے نا 2 دۄہ تہِ، وٕنہِ کَپٲرۍ گوٚو سُہ کمپلیٖٹ؟ اَسہِ نِش چھُنہٕ وٕنکیٚس اَمیُک پوسٹ کٕہٕنۍ تہِ حظ۔ ہے سر، وٕنہِ حظ گٔے نا 2 دۄہ تہِ، ژٕ کیٛاہ وَنان؟ آز چھُ ترٛیٚیِم دۄہ، یہِ ییٖتسٕے کالَس کَپٲرۍ گٔے سُہ کمپلیٖٹ؟ ژےٚ چھیا پَے کِنہٕ مےٚ چھا پَے؟ ژٕ کیٛاہ وَنان یہِ؟ ووٚنُے نا اَکہِ لَٹہِ اَتھ ٲسۍ پوسٹ کینٛہہ، تِم گٔے کمپلیٖٹ۔ سر، مےٚ نہ حظ ووٚن، پَتہ چھو تۄہے۔ نہ، تُہۍ چھِو تھوڑا، کَتھ کَرنُک چھُنہٕ تۄہہِ طریٖقہٕ کینٛہہ، تُہۍ چھِو تیز آیہِ کَتھ کَران۔ تۄہہِ ووٚنوُ نا اَکہِ لَٹہِ اَتھ ٲسۍ پوسٹ کینٛہہ، تِم گٔے کمپلیٖٹ۔ ہے سر، وٕنہِ حظ گٔے نا 2 دۄہ تہِ برابر، ژٕ کَتھ حظ وَنان وٕنہِ گٔے؟ اَتھ حظ چھِ وٕنہِ واریاہ۔ تۄہہِ چھا پَتہ کِنہٕ مےٚ چھا پَتہ؟ بوز جِگرا، اَتھ حظ چھِ پونٛسہٕ بٕتھِ لَگان۔ اَہَن، بٕتھِ چھُ کانٛہہ اَفسَر، أمِس چھُ تیٖل تہٕ گاڑِ دَزان، سُہ ما دِمہٕ بہٕ چَنٛدٕ منٛز؟ اَتھ چھےٚ رۄپیہِ 10 لَگان۔ اگر ژےٚ کَرُن چھِ کینٛہہ، اَتھ گوٚو کینٛہہ بنٛد بسا کَرُن، گٔے اورٕ یورٕ وٕچھُن پونٛسہٕ کینٛہہ، تہٕ اِنشاء اللہ رحمان ژھٕنو کٔرِتھ، مہ ہےٚ ٹٮ۪نشَن۔ ژٕ وَن حظ مےٚ، اَتھ کوٗتاہ حظ پونٛسہٕ لَگہِ وۄنۍ؟ کم سے کم لگنے ژےٚ 10 لچھ رۄپیہِ۔ مگر پٔزۍ پٲٹھۍ حظ باسیٛام آز، یَتھ کٔشیٖرِ منٛز روٗد نہٕ پرنَس کانٛہہ ویلیوٗ۔ نہ تھوٚوُکھ وۄنۍ پرنَس تہِ کانٛہہ اعتبار۔ خبر کوتاہ علم ٲسۍتن۔ یُس ییٚتہِ قٲبِل چھُ آسان، اَتھ لایق، تٔمِس چھِ منٛگان رِشوت۔ یُس نہٕ اَتھ لایق چھُ آسان، تٔمِس چھِ لاگان۔ خٲر، مےٚ نہ حظ چھُنہٕ یوت گُزار کِہیٖنۍ، بہٕ ہٮ۪کہٕ ہا یہِ مُلازمت کٔرِتھ۔ وۄتھ سا جِگر، ترٛاو بیٚکِس جایہِ وَتھ، تیٚلہِ کیٛاہ کَرنہِ چھُ یور یِوان؟ نیر سا، نیر۔ ڈیڈی۔ وَن سا گوٚبرا۔ ڈیڈی، بہٕ درٛایَس تہٕ مےٚ گوٚو لیٹ۔ اچھا گوٚبرا، نیر خۄدایَس حوالہٕ، کٔرمَکھ خۄدایَس تہٕ نبیَس حوالہٕ۔ I am going, Daddy. خبر أمِس گوٚبرِس کیٛازِ گوٚو ژیر، خٲرٕے چھا؟ ہیلو۔ بہٕ حظ چھُس ییٚکیٛاہ ییٚتی علی محمدٕنۍ بٲے سٕنٛدۍ۔ اوترٕ خٲطرٕ، یا گوٚو أمِس لٔڑکہٕ اوٗکنُے تہٕ أمِسٕے چھُس پرٛاران بہٕ، بہٕ تہِ یِمَے کیٛاہ وُنہِ۔ اَدٕ سا، تُہۍ یِیِو نہٕ یور، بہٕ یِمہٕ واپس گرے۔ اَدٕ سا، اَدٕ سا۔ گوٚبرا، اکھ ہا ژور۔ اَہَن لالا، آ سا۔ کیٛاہ وَنان؟ ہتا کِہیٖنۍ نا، تَتہِ ٲسۍ واریاہ۔ ژٕ کیٛازِ یوٗتاہ ہیوٗ؟ ہتا ٹاٹھیا، بہٕ ہا تھوٚکُس۔ پٮ۪ٹھٕ چھُنا گرم؟ آ، گرم چھُ۔ تَتہِ ٲسۍ واریاہ آمٕتۍ تہٕ فی الحال میون سیٖریل ووت نہٕ تَتہِ کینٛہہ۔ تہٕ وۄنۍ دوٚپُکھ، اِنشاء اللہ صُبحن ییٖزِ تہٕ تَمے موٗجوٗب بہٕ تھوٚکُس، یَتھ چھُنا گرم تہِ کٲفی۔ وۄنۍ؟ وۄنۍ آسہِ صُبحن گژھُن۔ پگاہ گژھُن۔ اچھا، بہٕ نیرے، مےٚ چھِ گرِ کران فون، وۄنۍ گٔژھۍ زِ صُبحن فِکرِ سان۔ اَدٕ کینٛہہ نہ چھُنہٕ ٹاٹھیا، مہ ہےٚ ٹٮ۪نشن۔ اَدٕ سا، صُبحن گٔژھۍ زِ وۄنۍ فِکرِ سان۔ اَدٕ ٹاٹھیا، کینٛہہ نہ چھُنہٕ، نیر خۄدایَس حوالہٕ۔ اَدٕ سا۔ اَدٕ سا پانہ، اَدٕ سا۔ تھاوَے کاکد اَپٲری کَنہِ۔ شہریار، السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو جناب ٹھیٖک؟ ژٕ چھُکھا ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ ژٕ کیٛاہ واریاہ کٲلۍ آکھ ژٕ آز نظرِ، ژٕ کیٛاہ یور کران؟ کیٛاہ خٲرٕے چھا؟ ژٕ وَن تہٕ مےٚ شہریار، ژٕ کیٛاہ حظ یِہوٚے پریشان ہیوٗ، خٲرٕے چھا؟ تہ باے مےٚ نا کیٛاہ وَنَے۔ کَمہِ خوشی سان درٛایَس گَرِ۔ پنٛنِس پَرنَس پٮ۪ٹھ اوسُم سٮ۪ٹھاہ ناز۔ ناز اوسُم پنٛنِس پَرنَس پٮ۪ٹھ۔ تعلیٖم ٲسٕم پٔرمٕژ، ژےٚ پانہٕ تہِ چھے پَے۔ آ، مےٚ پَتہ چھےٚ کۭژاہ۔ مٲلۍ کوٚر سورُے قۄربان میٛانہِ پَرنَس پٮ۪ٹھ۔ یہِ چھےٚ پانہٕ تہِ کٲفی مٔزوٗرۍ کٔرٕن، کٲفی۔ مگر باے میٛانہِ، وٕنکہِ کِس وقتَس منٛز نہ چھُنہٕ پَرنَس کانٛہہ ویلیوٗ۔ کۄس آش ہٮ۪تھ گٔیَس بہٕ اور؟ مگر اَدٕ تَتہِ تہِ موٚنگُکھ رِشوت۔ اچھا۔ گۄڈٕ دوٚپُن، ہے، اَسہِ ٲسۍ یِم پوسٹ ٲسۍ تِم مۄکلے۔ پَتہٕ ییٚلہِ مےٚ تہِ زیادتی کٔرٕس، مےٚ چھُنہ تیٚلہِ پوٚرمُت کِہیٖنۍ۔ اچھا۔ دوٚپُن، ہے، وۄنۍ ییٚلہِ ژٕ وَنان چھُکھ ہُہ، وَلہٕ بہٕ لاگَتھ کُنہِ منٛز۔ مگر رۄپیَس 10 لَچھ چھِ۔ اَدٕ مہ ہےٚ ٹٮ۪نشن۔ کَرِ ہے اِنسان اورٕ یورٕ کینٛہہ، ترٛےٚ دِیہَس پونٛسہٕ تہٕ کَرِ ہے کینٛہہ۔ مگر ژےٚ چھے پَے، میٛٲنۍ مٲلۍ ہا کٔر وٲنٛس پَنٕنۍ ضایع۔ بہٕ پَرنوونَس۔ کٲفی محنت کٔرٕن، کٲفی۔ زٔمیٖن تہِ چھُنہٕ کِہیٖنۍ۔ وۄنۍ ہے بہٕ پونٛسہٕ دِمہٕ، اَنہٕ کَتہِ؟ یِہوٚے ٹٮ۪نشن ہا گوٚم أتھۍ پٮ۪ٹھ۔ سونٛچان چھُس، کیٛاہ کَرٕ؟ وۄنۍ ییٚلہِ پیٚتٕر تہِ بوزِ تہٕ مٲلِس تہِ گژھِ شیٚش۔ عرفان نہ لوٚگ نہٕ تَتہِ۔ سونٛچان چھُس، کَرٕ کیٛاہ؟ شہریار، ژےٚ کُسُے ٹٮ۪نشن ہیوٚتُتھ؟ ژےٚ چھے پتہ، غریٖب سٕنٛدۍ حق کیٛاہ؟ وۄنۍ نہ روٗز نہٕ یتھ کٔشیٖرِ منٛز نوکری۔ ژےٚ کیٛازِ چھُے پرواے بوٚرمُت؟ ژٕ کیٛازِ چھُکھ یوٗت ٹٮ۪نشنس منٛز؟ وۄنۍ بوز میٛٲنۍ کتھ۔ بہٕ اوسُس ژھانڈان، بہٕ اوسُس دپان، ژٕ گٔژھکھ نہ مےٚ کُنہِ جایہِ اَتھِ یُن۔ بہٕ اوسُس وۄنۍ دِوان۔ خۄدایَن کوٚر رُت چارٕ، ژٕ سمکھیٛاکھ مےٚ۔ وۄنۍ ہا چھی پتہ، وۄنۍ ہا اوس أکِس جایہِ چھےٚ کمپٔنی شہرس منٛز، تتہِ ہا اوس میون مامتُر بوے جاب کران۔ سُہ ہا چھُکھ اوترٕ خبر تٔمِس کیٛاہ دٔلیٖل چھےٚ گٔمٕژ، سُہ ہا چھُکھ ژھُنمُت تتہِ کٔڑِتھ۔ تٔمِس نہ ٲس نہٕ تعلیٖم تہِ تیٖژ کینٛہہ۔ ژےٚ ہا چھے تعلیٖم خۄدایَس حوالہٕ سٮ۪ٹھاہ۔ تتہِ ہا چھے منیجر پوسٹ۔ ژےٚ کیٛازِ ہیوٚتُتھ پرواے؟ خۄدایَن ہا کوٚرُے چارٕ۔ پُشراو میٲنِس خۄدایَس۔ مانکھ نا شہریار میون؟ وۄتھکھ تہٕ نیرکھ ییٚمے دمہٕ۔ پُشراوکھ خۄدایَس۔ بہٕ یِمہٕ ہاے سۭتۍ۔ مےٚ ہا چھِ بۄنہٕ کنہِ نفر زٕ پراران۔ یِمن گوم گٲنٛٹہٕ پراران۔ بہٕ نیرٕ وۄنۍ۔ ہے ادا پُشراو خۄدایَس۔ اگر خۄدایَس وٮ۪سُن اوس، بہٕ نہ آسَن ییٚتھۍ منٛز گوم کینٛہہ۔ انشاءاللہ گژھِ۔ ہے، بہٕ نیرٕ یپٲری وٕنکیٚس۔ نیر اللہ تعالیٰ حوالہٕ۔ مےٚ چھُ یاد عرفان، چون ییٚلہِ بہٕ کالیج اوسُس گژھان، ژٕ اوسُکھ فیٖس تہِ مےٚ بَران۔ ہے، نیر، نیر۔ نیر خۄداے صٲبَس حوالہٕ۔ نیر تہٕ نیر یپٲری۔ بہٕ نیرے، نیر اللہ تعالیٰ۔ خۄدایا، وۄنۍ گژھِ اَسہِ جاب میلُن۔ تُل حظ أمِس وَن یَپٲرۍ۔ ہے، أمِس حظ چھُنہٕ اَتھے یِوان۔ تۄہہِ چھُنہٕ حظ اَتھِ یِوان کِہیٖنۍ؟ ہے you mister, کٔمِس چھُنہٕ اَتھِ یِوان کِہیٖنۍ؟ ڈرایورَس چھِ أمِس حظ کٔمِس؟ تم خود بلائنڈ ہو، اس کو کیا بولتے ہو؟ ہے، أمِس اوس حظ اَتھِ یِوان، مٔنٛزۍ درٛاو نفر۔ کیٛاہ ژےٚ چھُے نا پانہٕ اَتھِ یِوان؟ ہارن نہیں بجائی تھی اس نے۔ أمۍ حظ کٔر نہٕ ہارنٕے۔ کِہیٖنۍ۔ سڑکہِ مٔنٛزۍ۔ سڑکہِ مٔنٛزۍ درٛاوُکھ۔ ژےٚ یوٗت مَرنُک چھُے شوق، نیر فُٹ پاتھَس پٮ۪ٹھ مَر۔ میڈم، تۄہہِ حظ چھُ بَڑٮ۪ن گژھان یی۔ تُہۍ چھِو نہٕ غریٖب وٕچھان، اگر سڑکہِ آسہِ کانٛہہ پَکان، تۄہہِ چھِ باسان گٲڑۍ چھِ اَسے یٲژ۔ اور ذرا جاؤ یہاں سے، جا کے مرو کہیں پہ۔ میڈم، آؤ ژٕ میانہِ گاڑِ منٛز مَرنہٕ۔ کلام کرا سوٗنٛچِتھ۔